مگر میٛانیو گَرِکیو مون نہٕ کینٛہہ۔ تِمو ہیٚژییَس بہٕ قتل کَرٕنۍ، اس لیے گٔیَس مجبوٗر ژَلنَس۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو، یُس زَن آسہِ ڈِسٹرکٹ اننت ناگ پٮ۪ٹھ۔ یہِ ویٖڈیو کِلِپ پَزِ ہے نہٕ مےٚ تۄہہِ برٛونٛہہ کَنہِ شو کَرُن کینٛہہ، مگر بہٕ گوس مجبوٗر، مےٚ سَمجہِ ضروٗری اَتھ پٮ۪ٹھ رِیَکشَن دیُن۔ یہِ ویٖڈیو کِلِپ چھِ زبردست شاکِنٛگ، یہِ وٕچھِتھ چھِ أکِس اِنسانَس شاک لَگان۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ السلام علیکم، مےٚ چھُ ناو مصباح جان، ڈاٹر آف بشیٖر احمد شیخ۔ أسۍ چھِ روزان کۄکرناگ ناروپوٗرہ۔ بہٕ چھَس کران SHO صٲبَس، DSP صٲبَس، بیٚیہِ گَرِکٮ۪ن یہِ اپیٖل کہِ اَسہِ گژھن نہٕ ژھانٛڈٕنۍ کینٛہہ۔ بہٕ درٛایَس پنٛنہِ مرضی سۭتۍ۔ بیٚیہِ باسیو اَسہِ خطرٕ تَتہِ، اس لیے درٛاے أسۍ تَتہِ۔ لہذا کٔرِتھ چھَس بہٕ تِمَن گُزٲرِش کران، اَسہِ گژھن نہٕ تِم ژھانٛڈٕنۍ کینٛہہ۔ تَمہِ باوجوٗد تہِ آیے اَسہِ یِم کورِ منٛگنہِ، مگر میٛانیو گَرِکیو مون نہٕ کینٛہہ۔ تِمو ہیٚژییَس بہٕ قتل کَرٕنۍ، اس لیے گٔیَس مجبوٗر ژَلنَس۔ وۄنۍ چھُ، اگر أسۍ کُنہِ ساتہٕ واپَس تَرو تہِ، اَسہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ چھیڑ چھاڑ یِنۍ کرنہٕ۔ بیٚیہِ چھَس بہٕ کران سرپنچ صٲبَس تہِ گُزٲرِش، سُہ تہِ وَنہِ تِمَن، اَسہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ چھیڑ چھاڑ یِنۍ کرنہٕ، نہ گژھن اَسہِ سون ٹٮ۪نشَنٕے رَٹُن۔ دوستو، یُس تۄہہِ یہِ ویٖڈیو کِلِپ سکریٖن پٮ۪ٹھ وٕچھِو، یہِ ویٖڈیو کِلِپ آیہِ ڈِسٹرکٹ اننت ناگ پٮ۪ٹھ۔ یعنی دوستو، یہِ لڑکہٕ تہٕ یہِ لڑکی، یِم چھِ پنٕنۍ گرِ درٛامٕتۍ۔ یعنی دوستو، یِمن چھِ ٲسمٕژ کینٛہہ رِلیشن شِپ چلان پانہٕ ؤنۍ، چوٗنٛکہِ تۄہہِ آسیو پَے آز کۭژاہ بُرٲیی چھِ سٲنِس سماجس منٛز پھٔہلیمٕژ۔ یعنی دوستو، یِمن چھِ ٲسمٕژ رِلیشن شِپ تہٕ یِم چھِ گرِ ژٔلمٕتۍ، یِمن چھِ وٕنکیٚس پُلیٖس تہِ گاران، یِمن چھِ گرِکۍ تہِ گاران، تِم چھِ واریاہ پریشان، مگر یِم چھِنہٕ وٕنکیٚس اَتھِ لگان کینٛہہ۔ مین ریٖزن کیٛاہ چھِ؟ یِم چھِ وَنان، اَسہِ چھِ پانہٕ ؤنۍ خانٛدر کَرُن، یعنی گرِکٮ۪ن اِجازتہٕ ورٲے۔ یہِ چھِ بِلکُل غلط، اَتھ کَرِ نہٕ کٕہٕنۍ قبوٗل، سُہ ٲسۍتَن کانٛہہ تہِ، یِمَن کَرِ نہٕ کٕہٕنۍ قبوٗل، کیٛازِکہِ گرِکٮ۪ن ورٲے۔ یعنی دوستو، یِمو گرِکیو یِم رٔچھِکھ، اَکھ موج گۄڈٕنٮ۪تھ 9 رٮ۪تَن پنٕنۍ یٔڈ منٛز پالان أمِس، پَتہٕ ییٚلہِ سُہ لٔڑکہٕ یا کوٗر چھِ زٮ۪وان، پَتہٕ چھُس بوٚڑ واتناوان، پَتہٕ رَچھیس اَصٕل پٲٹھۍ، کُنہِ جایہِ دِیَس نہٕ کوٚنٛڈ اَژنہٕ کِہیٖنۍ، پَتہٕ لاسٹَس سُہ گژھِ 18 وُہُر یا 19 وُہُر، پَتہٕ یی بیٛاکھ کانٛہہ لٔڑکہٕ یا بیٚیہِ کانٛہہ کوٗر، پَتہٕ وَنہِ سُہ تٔمِس کینٛہہ میٖٹھ کَتھ، سُہ گژھِ تٔمِس سۭتۍ اِمپرٛٮ۪س۔ یہِ کۭژاہ شرمٕچ کَتھ چھِ۔ یعنی یِم پنٕنۍ مٲلۍ ماجہِ سُہ 18 ؤرِیَن روٚچھ، پَتہٕ چھِ تٔمۍ سٕے سُہ لاسٹَس دھوکہٕ دِوان، بیٚیہِ کِس تٔمِس لٔڑکَس سۭتۍ یا بیٚیہِ کِس تٔمِس کورِ سۭتۍ، یُس تٔمِس سۭتۍ 10 مِنٹَن چھِ آسان بیوٗٹھمُت یا بیٖٹھمٕژ، کَتھ باتھ کٔرمٕژ، سُہ چھِ گژھان تٔمۍ سٕے سۭتۍ اِمپرٛٮ۪س، زِ رَچھ یِہوٚے دُنیا۔ مگر یہِ چھِ بِلکُل فن۔ واللہ، یہِ چھِ آسان کینٛہہ ٹایمَس خٲطرٕ اَٹریکشَن۔ اللہ قسم چھِ یہِ بِلکُل غلط کار۔ یعنی دوستو، یَتھ نہٕ کٕہٕنۍ گژھِ رٲضۍ، تُہی ؤنِو سُہ کار کیُتھ آسہِ۔ یعنی نِوان چھِ 100 نفر، یِمو منٛز چھِنہٕ کانٛہہ کران سپورٹے اَتھ کارَس۔ تُہی ؤنِو یہِ کار کیُتھ آسہِ، یعنی یُس زِٹھٮ۪ن ہٕنٛدٮ۪ن مشورن بغٲر گژھِ، یعنی یَتھ کٕہٕنۍ آسہِ نہٕ ساتَس، سُہ کار کیُتھ آسہِ، سُہ روزِ کامیاب؟ پَتہٕ چھِ أسۍ وَنان طلاق ہا گوٚو یِمَن یا بیٚیہِ کینٛہہ ہا گوٚو۔ أسۍ چھِ وَنان کہِ یِم ٲسۍ پانہٕ ؤنۍ اَصٕل پٲٹھۍ رِلیشن شِپ منٛز، یا یِمَن کِتھ پٲٹھۍ ؤژھ لڑٲے، یِمو ہا کوٚرُکھ لَو میریج، مگر یَتھ نہٕ کٕہٕنۍ چھِ آسان ساتَس، تَتھ چھِ لاسٹَس ژٔنٛڈٕے نیران۔ آز چھِ یہِ بٔڑ بار اَکھ بُرٲیی سٲنِس سماجَس منٛز پھٔہلیمٕژ، یعنی یہِ رِلیشن شِپ، لَو وغیرہ، مگر یہِ چھِ بِلکُل غلط۔ یعنی دوستو، میانہِ طرفہٕ چھِ یِمَن یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ تُہۍ ؤلِو پَنُن گَرٕ، اگر تۄہہِ کینٛہہ تہِ آسہِ، تۄہہِ ماریو نہٕ کٕہٕنۍ، تۄہہِ کَریو نہٕ پُلیٖس کِہیٖنۍ، تُہۍ ؤلِو پَنُن گَرٕ اَصٕل پٲٹھۍ، تُہۍ کٔرِو گَرِکٮ۪ن سۭتۍ کَتھ، تِم نِپٹاوَن پانَے مسلہٕ، تِم یِن سٲری برٛونٛہہ کُن، اَصٕل پٲٹھۍ کَرَن کَتھ باتھ۔ بیٚیہِ چھُ تۄہہِ میانہِ طرفہٕ اَکھ رِکویسٹ، یعنی اَکھ میسیج، مہربٲنی کٔرِتھ گَرِکٮ۪ن خلاف گژھِ نہٕ زٕہٕنۍ کانٛہہ کٲم کَرٕنۍ۔ یہِ گَرِکۍ وَنَن تی گژھِ کَرٕنۍ۔ اَتھی سۭتۍ آو مےٚ اَکھ شعر یاد۔ تیٚلہِ مالہِ آسنَے تِتھی کیرَن ٹنٛگ ژوٗنٛٹھۍ پوپَن ژیرَن سۭتۍ۔ تیٚلہِ مالہِ آسنَے تِتھی کیرَن ٹنٛگ ژوٗنٛٹھۍ پوپَن ژیرَن سۭتۍ۔ ماجہِ کورِ پانہٕ ؤنۍ اَتھواس تھاوان دۄہ راوان غٲرَن سۭتۍ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔